السلام علیکم، تُہۍ چھِو وٕچھان دیسی ذایقہ وِد اِنشا یوٗٹیوٗب چَنَل۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ ریسِپی شِیَر، یۄس واریاہ زیادٕ مَزٕدار چھِ بَنان۔ گۄڈٕنٮ۪تھ نی أسۍ مَٹر، یِم مَٹر چھِلہوکھ أسۍ اَصٕل پٲٹھۍ۔ سارنٕے مَٹرَن کٔڑۍ أسۍ پھٔلۍ۔ وۄنۍ نِمہوکھ أسۍ گازرِ، یِمَن تہِ کَرو أسۍ نیُک نیُک۔ گازرٮ۪ن بَنٲے أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ وۄنۍ نی أسۍ ییٚتٮ۪ن ٲلوٕ، ٲلوَن تُلو أسۍ دٮ۪ل۔ اَکہِ اَکہِ نِمو أسۍ سارنٕے ٲلوَن دٮ۪ل تُلِتھ۔ دٮ۪ل تُلِتھ کَرو وۄنۍ أسۍ یِمَن ٲلوَن لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ ٲلوَن کٔرۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ وۄنۍ نِمہوکھ أسۍ یِم ٹماٹر تہٕ یِم چھَلہوکھ اَصٕل پٲٹھۍ۔ ٹماٹر چھٔلِتھ کَرو وۄنۍ أسۍ ٹماٹرَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ سٲنۍ ٹماٹر چھِ ریڈی۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن گَنٛڈَن تہِ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ وۄنۍ نِمہوکھ أسۍ ییٚتٮ۪ن گرٛیٖن چِلیٖز تہٕ یِمَن تہِ کَرو أسۍ نیُک نیُک۔ بیٚیہِ نِمو ییٚتٮ۪ن أسۍ تازٕ دانہِ وَل۔ دانَس پٮ۪ٹھ تھوٚو اَسہِ پریشر تہٕ پریشرَس منٛز ترٛاوو أسۍ 2 کپ تیٖل۔ ییٖتِس کالَس تیٖل گرم گژھِ، تیٖتِس کالَس چھَلو أسۍ سبزی۔ اَتھ منٛز چھِ ٲلوٕ، گازرِ تہٕ مٹر۔ یِم چھَلہوکھ أسۍ اَصٕل پٲٹھۍ۔ تیٖل گوٚو گرم تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گنٛڈٕ۔ گنٛڈٕ کَرہون ہلکہٕ فرٛاے۔ بیٚیہِ ترٛاوو اَتھ منٛز أسۍ رُہُن۔ یہِ تہِ چھُ اَسہِ تھوڑا ہلکہٕ فرٛاے ہیوٗ کَرُن۔ رُہُن تہٕ گنٛڈٕ فرٛاے گٔژھِتھ ترٛاوو أسۍ اَتھ منٛز ٹماٹر۔ اَتھ منٛز ترٛاوو وۄنۍ أسۍ نوٗن 3 چمچہٕ۔ مرژٕوانٛگن، وۄزٕلۍ مرژٕوانٛگن، لیٚدٕر، یِم سٲری مسالہٕ رلاوہوکھ أسۍ اَصٕل پٲٹھۍ۔ ٹماٹر چھِ أسۍ تیٖتِس کالَس فرٛاے کَرٕنۍ، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گازرِ، ٲلوٕ تہٕ مٹر۔ سٲرٕے سبزی رلاوو أسۍ اصل پٲٹھۍ ٹماٹرن سۭتۍ۔ سٲرٕے سبزی گٔے اصل پٲٹھۍ فرٛاے۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز دانہِ وَل، گرٛیٖن چِلی۔ یِم تہِ رَلاوہوکھ اَصٕل پٲٹھۍ۔ ییٚتہِ نیوٗ اَسہِ گَنٛڈٕ پوٗس۔ بیٚیہِ نِمو میتھ۔ گنٛڈٕ پوٗس تہٕ میتھ ترٛاوو أسۍ اَتھ سبزی سۭتۍ۔ سٲنۍ سبزی گٔے فرٛاے۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز اوٚڑ لیٖٹر آب تہٕ بیٚیہِ کینٛہہ مصالہٕ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ اَتھ لِڈ تہٕ دِمہوس زٕ وِسلہٕ۔ زٕ وِسلہٕ دِتھ کَرو أسۍ چیک، یۄس سٲنۍ سبزی چھِ، سۄ چھا تیار گٔمٕژ کِنہٕ نہٕ۔ سٲنۍ سبزی چھِ بالکل ریڈی۔ وۄنۍ ہٮ۪کون أسۍ یہِ گرما گرم سٔرٕو کٔرِتھ بَتَس سۭتۍ۔ اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آیہِ، چینل کٔرۍزیو سبسکرایب۔ اللہ حافظ۔